بینگل ژوری نمت مزید کرو زان کوشش یور اس پیشنٹ آمت یور جیلن ہاسپٹل رانا واری مگر امس کسی بینگل ژوری نمت مزید کرو زان کوشش ؤنو ہمشیرا کیا تہ نا السلام علیکم وعلیکم السلام مے ناؤ جمیلا جمیلا بایس پتمی لٹ زور دہ گئی بایس یور ٹکٹ کڑنے مے تھوڑا تکلیف ٹکٹس کاؤنٹرس پہ اس رش تو بہس ٹکٹ کڑنچ کوشش کران ات مز آو مے گھر پہ فون ژ نیر واپس ژے انو ٹکٹ تور یہ زانکاری تھوڑا یتھے بہ نبر درائیس مے ست ٹکرے زنان اخ مگر مے سمجھ نم سات مے یس بینگل یت نر تہ لگت تو مجھے شاید تمی سات تم کڑم کل بہ پہ نبر درائیس مے وون تھو یمو ٹیسٹ ڈاکٹرن ڈاکٹرن یتھے مے ٹیسٹ تھو مے دوپ یہ شاید پاسبل ٹیسٹ یت لگا واریاہ ٹائم تو بہ درائیس نبر مے دوپ بہ کر ہوتہ ٹیسٹ بینگل ہو یس بینگل بیاس ہمشیرس یس انفارچونیٹ واقعہ یہ ماجن بین سان خطر یہ ویڈیو امپورٹنٹ میسج یتھے تھی کن تہ ہاسپٹلس مز یت گیدرنگ آپ زیادہ لائن آپ کیو آتے ٹکٹ کاؤنٹر اتنے گھر ہیس تھو اتنے چور آسان ڈیفنیٹلی چور آسان پن کر خطر آمت مزید یمس ہمشیرس سہ واقعہ سپدمت وہ گرام بینگل چکے چوری نمت جیلن ہاسپٹلس مز مزید بچاری ونان بہ گئیس کنسرن پولیس اسٹیشن کنسرن پولیس اسٹیشن گئی اہن حظ بہ گئی تم پہ گئیس بہ کنسرن پولیس اسٹیشن مے کر تمن ریکویسٹ کہ مے رو یت پٹھن مے گو نقصان واریاہ حالانکہ دوئمی دہ اس مے پتہ یت منی سرجری اخ سو سرجری کرت تہ گئی مے سرجری یت امی موجود اہن حظ مے گئی پتہ ترے ژور دہ مے کوڑ بینگل ہٹو بیک لائٹ سکرینس پٹھ رات کوڑک مے یہ سر یہ بینڈیج وینڈیج یہ بینگل چکے مے سمشیر چوری نمس جیلن ایم ہاسپٹلس پہ ٹکٹ کاؤنٹرس پہ ٲسو تہ اہن حظ بالکل تو اور یت وچھنے مے کوڑ پتہ کنسرن سی سی ٹی وی فوٹیج کرنا ہے سی سی ٹی وی فوٹیج ایمو کوڑ مے کوآپریٹ اصل پٹھ میڈیکل سپر انٹینڈنٹن صاحب بی ایم او وغیرہ ایمو کوڑ مے اصل پٹھ کوآپریٹ بٹ انفارچونیٹلی یوس یور سائیڈو کیمرا اس یل بن نبر اس نیرا سائڈ کیمرا چلان کھین مگر اس پہ سترک روزن ہوشیار روزن یہ خاص طور بزرگن ونان ماجن ونان بینین ونان اکثر بیشتر سون لگت یتھے تھی لائنن مز کیوس مز خاص طور ہاسپٹلن مز اس پہ اویئر روزن ایک وچھو تھی امس بینی چک وہ گرام بینگل نمت یہ چوری یہ بچار پریشان پیشنٹ امس نشتہ سرجری فائنلی آز کس دہ گئی تن آز گئی ون شی دہ یہ کریا تن پہ اس سی کنٹیکٹ کر مگر یہ ہاسپٹل امس سرجری نشتہ کنسرن پولیس اسٹیشن مس کیا تمو ووک دوک تھی ترو ایپلیکیشن کھین کرو ات متعلق کھین مگر بس وی ریکویسٹ کر کنسرنڈ پولیس اسٹیشنس کنسرنڈ پولیس اسٹیشنس چھس بہ ریکویسٹ کر کہ پلیز مے کرتو ات مز گئی ہیلپ یم دن دہاڑی لوٹان ژور اس کرو پلیز کیپچر دم تھی ون تو مے اکھ سی سی ٹی وی فوٹیج کڑیو تھی سی سی ٹی وی فوٹیج کڑیو تھی سی سی ٹی وی فوٹیجس مز نیران توتان یوتان بہ تس لائن مل بہ واپس لائن مس نیران سو کیمرا تمن کم کران تمی سات مے شک باسان مے ٹکرے اخ زنان بٹ سو اس کشمیری کہین تو تم نان لوکل زنان اخ مز یہ سن ہمشیر ونان سی سی ٹی وی فوٹیج مز ہوشیار روزو سترک روزو یہ اویئرنیس تمام سان ماجن بینین بزرگن خطر یہ اویئرنیس یمس چکن مز سان ہمشیرس اکس یتھے بینگل چکے مس وہ گرام چوری نمس جیلن ہاسپٹلس مز یہ تمام ناظرین خطر ویڈیو کرو شیئر ممکن سان بینین ماجن اکثر بیشتر بولڈ لگت یہ انفارمیشن تمام لکن ات کن یمس بینی ستھ گومت یہ حادثہ یہ گھنہ بیس ست گھن کھین اچھا تھی ون اس نان لوکل زنان بالکل اس نان لوکل زنان مے لگ تم سات تہ پائی کھین پتہ بہ ٹیسٹ کرنے گئیس ٹیسٹ ول وون مے یہ کر ہور یت کڑو اس خون ات وچھ نے مے بہ گئیس سخت پریشان مے ہوت ودن مے کت گئی بینگل تمو وون مے ژے گھس بیٚیہِ واپس اتہِ کرکھ پتہٕ سی سی ٹی وی فوٹیجے کرکھ مگر اتہِ اوس نہٕ سُہ کیمرا ییٚمہِ ساتہٕ بہٕ نیبر چھس نیران تتہِ چھُنہٕ کیمرا یِمن ڈِفنٛک شاید تہٕ سُہ چھُنہٕ ہاوانٕے کینٛہہ بہٕ چھس یِمن ہاسپِٹل والٮ۪ن تہِ کنسٲرنڈ اتھارٹیٖزن اپیٖل کران کہِ کم سے کم جانچ کٔرِو تُہۍ اتھ کیاہ دٔلیٖل چھِ تُہۍ ٲسِو تھوڑا بہت سسپیکٹِڈ یُس نفر چھُ ییٚتہِ چھُ یِوان گژھان ییٚتہِ چھُ رش واریاہ مگر تِم سسپیکٹِڈ نفر ٲسِو تُہۍ وٕچھان ییٚمِس نہٕ کٲمٕے چھُ آسان دۄہے دۄہ کیازکہِ اَمہِ برونٛٹھ تہِ چھِ ییٚتہِ واریاہ یِموے سی سی ٹی وی فوٹیج ییٚلہِ کَڑان ٲسۍ یِم ٲسۍ وَنان اَمہِ برونٛہہ بیٚیہِ چھِ یِم پانے اینونسمینٹ کران لُکن ہٕنٛدۍ ایویرنیس خٲطرٕ کہِ تُہۍ روٗزِو ہوشیار روزُن مےٚ گٔے غلطی بہٕ چھَس پَنٕنۍ تمام لیڈیٖزن تہِ أپیٖل کران مےٚ گٔے غلطی پٔزۍ پٲٹھۍ گٔے مےٚ غلطی پَنٕنۍ ویلیوبٕلز مہٕ ٲسِو تھاوان یِم ٲسِو یِمن بیٖڈ باڑ والٮ۪ن جاین کٔڑِتھ ژھٕنان مہربٲنی سی سی ٹی وی فوٹیج اتھ منٛز
سو چھن توئی کیہ تو دسنا یم سی سی ٹی وی فوٹیج کنسرن پولیس سٹیشن گئیو تو ونکنس ونکنس گئی نہ کہین تو گئیو مزید کنسرن پولیس سٹیشن تم پر کرسو اس سی سی ٹی وی فوٹیج دیو تو ناظرن کرام بس تمام ناظرن ریکویسٹ کرائی ویڈیو کریو شیئر امپورٹنٹ انفارمیشن چ پور جنرل پبلک اس خاطر سانن ماجن بنن بائی چ ریکویسٹ مکن ویڈیو کریو شیئر آج چ سانے کس بنی سٹ اک واقعہ سب جومت یہ جے این ایم ہسپتال اس مز اک واقعہ سب جومت لائن من سے کیو اس مز چس مت یہ ٹکٹ رٹان ٹکٹ کاؤنٹرس پہ یمس 20 گرام بینگل نمت اوتر چوری یمس اوسمت نستے آپریشن آز بروٹ ہفتہ مگر سی سی ٹی وی فوٹیج من اخ لیڈی ایون سو نان لوکل آسان یہ ونان یہ سو ات سو کیمرہ بلر یہ سو کیمرہ چھ تک صاف کی ہاسپٹل ول کیا ونان تم کیمر ہاسپٹل ول پان ایکسپٹ کران کہ یہ اتر اس کیمرہ گومت خراب انفارچونیٹلی ہوک نہ اتر کیمرہ گومت خراب بالکل ونان یہ حادثے کو یہ ریسپانسبلٹی تہذ ونان میں نے ان کو بولا مگر اور ونان یہ بد قسمتی تو آئند ازو خیال تھوان کیا تہد ون سان سان ماجن بین ونان کہ پن قیمتی جولری یہ گھس لاگن کی میان پٹ مے گئی غلطی یا پت وقت گومت یہ آئند گھس نس ٹریجڈی گھن سی مے ست گئی بیس بہن ہند شکر گزار کہ ہر جائے پز پاٹ چیزن مز کران اس ہیلپ تاکہ اس ہند چس بہت شکر گزار یہ چلنے ہند سمو اس سی ونکس اس سنس غمس مز برابر شریک اس سک یہ ہائی لائٹ تاکہ بس ون پولیس والے